اوے ووٚن مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، إن شيئا لله المدد، ژٕ در زبان ہٮ۪کھ زانٛہہ۔ تمہِ ساتہٕ اوس نہٕ عربی پوٚرمُت لُکو، اوے ووٚننس کٲشِر پٲٹھۍ۔ دوٚپُن، إن شيئا لله المدد، در زبان ہٮ۪کھ زانٛہہ۔ رد کفر شرک وۄنۍ سپُد صد بار مبارک۔ رد کفر شرک وۄنۍ سپُد صد بار مبارک۔ یُتھ نہٕ بامبرکھ، أسۍ چھِ کمٕے کانٛہہ جاے، سۄ چھنہٕ یوٚت نہٕ واتہِ غلبے توحید۔ 100 ؤری برونٛٹھ ووٚنمُت مولوی صٲب۔ دوٚپُن، کانٛہہ جاے سۄ چھنہٕ یوٚت نہٕ واتہِ غلبے توحید۔